جمشید صٲبہ، یِمن مالنٮ۪ن ووتُم واریاہ ٹایم ہٮ۪تھ وَنان، اَسہِ یہِ سادنہِ تہٕ اَسہِ یہِ سادنہِ۔ اَسے وۄنۍ مۄکلو کٲم وٲم سٲرٕے، وۄنۍ نے چھُنہٕ کَرُن کِہیٖنۍ۔ مےٚ دوٚپ، بہٕ گژھٕ ہا تیٚلہِ یِمن سادنہِ۔ بیٚیہِ مۄکلوم اَکھتُے أمۍ کورِ تہِ آز ایٚگزام۔ أمِس تہِ ہا مۄکلہِ أزۍ، أمِس حظ چھُ لاسٹُک پیپر۔ مےٚ دوٚپ، تیٚلہِ نِمن یہِ کوٗر تہِ پانس سۭتۍ، أمِس تہِ چھِ وۄنۍ چھُٹیے۔ اگر ژٕ تہِ یی ہاکھ أکِس دۄہس کھنٛڈس سادنہِ، تِم تہِ گژھِ ہن تتٮ۪ن خۄش۔ اہن، تِمن ناو چھُنہٕ تتہِ کٕہٕنۍ کرنس خٲطرٕ۔ وۄنۍ اگر نہٕ أسے کورِ یِمہوکھ اورٕ یورٕ سادنہِ، تِم تہِ ناو چھِنہٕ واتان بِچٲرۍ کُنے طرفس۔ وۄنۍ اگر ژٕ تہِ یی ہاکھ، جانو گژھِ ہا۔ ہتے گُلشنہ، واتے تہٕ واتہٕ کۭتِہن اندن بہٕ۔ ژےٚ چھُے باسان أسۍ مۄکلٲو کٲم۔ ہتے وُنہِ نَے چھَنہٕ کتھے کامہِ، وۄنۍ لٔج اصلی کٲم۔ وُنے چھُ لگے بلاے، گاسہٕ بیولے چھُ وَوُن، رُہُنے چھُ وَوُن۔ تہٕ وُنے چھِ واریاہ واریاہ توتمہٕ کرٕنۍ۔ اہنہِ دانہِ چھُم نیُن مِشیٖن پٮ۪ٹھ، یہِ چھُم ترٛاوُن تاپس۔ پانس ہے چھے پتہٕے کۭژٕ کامہِ چھِ۔ باغس پٮ۪ٹھ چھِ تِم ژوٗنٛٹھۍ، تِم گِران یِم ٲسۍ، تِم تہِ ییٚلہِ نہٕ کٲنٛسہِ نِش، تِم چھِم تُلٕنۍ، پانہٕ چھُم وَٹُن۔ ہتے وُنے چھِ کامہِ بلاے ییٚلہِ اِنسان کرِ۔ اہنہِ گاسہٕ چھُم تھاوُن کٲنۍ پٮ۪ٹھ کھٲلِتھ، گاسہٕ چھُم ہیوٚن مٔلۍ۔ وُنہِ چھِ کامہِ بلاے۔ ادٕ ژٕ چھِ ہم دپان، ووت گۄڈٕ ژٕے برونٛٹھ برونٛٹھ، گۄڈٕ یِمو مالنٮ۪ن چاننٕے سورُے کینٛہہ مۄکلٲیِتھ۔ اہنہِ پننِس کیٛاہ کرو؟ ہتو ناو جمشیدو، بیٚیہِ ناو مونُتھ ژےٚ زانٛہہ تہِ میون۔ شوقا گژھِ ہا مےٚ ژٕ مانہِ ہا کُنہِ ساتہٕ میون، ژٕ ناو چھُکھ نہٕ زانٛہہ تہِ مانان میون۔ وۄنۍ ووت تِمن کران آز پانٛژھ دۄہ فون۔ تِمن ووت ونان بِچارٮ۪ن، اسہِ سٲوۍ تو، اسہِ چھِ وُنہِ ژوٗنٛٹھۍ تہِ یِتھے پٲٹھۍ، دانہِ تہِ یِتھے پٲٹھۍ۔ اہن پتہٕ تہِ کیٛاہ ہو گژھِ، ٲخٕر ہو چھِ سٲری مۄکلاوان، مگر پتہٕ نہٕ سٲنی دیانت۔ وۄنۍ کیٛاہ ہو گژھِ، اگر ژٕ أمِس مٔمی تہِ ونہِ ہاکھ، دپہِ ہاکھ، أسۍ گژھو أکِس دۄن دۄہن یِتھ پٲٹھۍ، ادٕ پتہٕ کیٛاہ ہو گژھِ تِمن سانہِ سۭتۍ تھوڑا میلٮ۪کھ مدتھا۔ ٲخرس پٮ۪ٹھ ہو مۄکلاین تِم، مگر کتھ چھِ روزان أتھۍ۔ دپن، وۄنۍ ٲس اتٮ۪ن کوٗر، یِمو سوٗزٕے نہٕ یہِ تہٕ یہِ سادِ ہا۔ ادٕ ژٕ زن ونکھ أمِس، ییٚتے خۄدایس حوالہٕ مولہٕ چھُ یِتھے پٲٹھۍ، سُہ ترٛاوِنو دانہِ تاپس، اسے وُنہِ پرسُکُے دانہِ چھُ یِتھے پٲٹھۍ، اسہِ کتھِ اوس یہِ اکھ دانہِ ترٛاوُن تاپس حال؟ ہتے لگیا گُلشن، مےٚ تام چھُنہٕ کِہیٖنۍ۔ مےٚ یُکنتھ پھیٖرِو، بہٕ گژھٕ تُکنُے۔ ژےٚ پانس چھے پتہٕے، ونہوے زورٕ کینٛہہ تہٕ پتہٕ چھکھ لاگان لگیا بلاے لڑایہِ کرنہِ۔ پتہٕ چھِ ہم نہٕ کتھ تہِ کران۔ ہُتہِ چھے پانس پتہٕے، مےٚ چھِنہٕ ژےٚ ورٲے نیران زٕ پہر تہِ۔ اہنہِ وۄنۍ یہِ ژےٚ ٹھیٖک باسی تہٕ تی۔ نیر گژھ تہٕ أمِس مٔمی نِش، وَن تس، دَپُس، بہٕ گژھٕ یِتھ پٲٹھۍ مالیُن۔ اَدٕ ییٚلہِ دِیی اِجازت، بہٕ دَپہٕ یا مہ گژھ، گژھ تہٕ وَلہٕ تیٚلہِ یِمہٕ بہٕ اَکہِ دۄیہِ دۄہہِ، تیٚلہِ سادَکھ پَتہٕ بہٕ تہِ۔ ییٚلہِ سۄ دِیی اِجازت لَگہِ، مےٚ تام چھُے نہٕ کِہیٖنۍ۔ میٛانہِ طرفہٕ اگر گژھکھ، گژھ تہٕ کینٛہہ چھُنہٕ پَرواے، مگر گۄڈٕ ہےٚ مٲلِس تہِ اِجازت تہٕ بیٚیہِ أمِس مٔمی تہِ اِجازت۔ ییٚلہِ ژےٚ یِم دِنی اِجازت تہٕ گژھ تہٕ تیٚلہِ رۄبَس حوالہٕ۔ اَکھتُے وَنَکھ تیٚلہِ بہٕ تہِ گژھٕ۔ ییٚلہِ مےٚ تہِ وَنن گژھ تہٕ کینٛہہ چھُنہٕ پَرواے، بہٕ تہِ یِمَے۔ اَتھ منٛز کیٛاہ چھُ؟ مٔمی جی، یِم ٲسِم کران مالِنۍ فون۔ یِمن ووت کران 5-6 دۄہ فون، اَسہِ ییٖتو سادنہِ۔ یِمن چھِ بٔڑ وۄمید اَسہِ پٮ۪ٹھ آسان، یِم چھِ یِوان اَسہِ ہردَس کیُتھ سادنہِ۔ اَدٕ مےٚ چھُنہٕ باسان یُہُس، وۄنۍ اگر گژھٕ ہاو أکِس دۄن دۄہَن، جمشید صٲب تہِ یی ہا، اَتے چھِ روزان اِنسانَس عزتٕے، بیٚیہِ چھِ آسان ؤریَس پٮ۪ٹھ کَتھ نہٕ آیہِ سادنہِ۔ وۄنۍ اگر نہٕ گژھو، پَتہٕ چھِ کُنہِ نَتہٕ کُنہِ ساتہٕ وۄتھان کَتھ، یِمَن دَپیٛاو أسۍ سادنہِ یِیِو تہٕ یِم آیی نہٕ۔ وۄنۍ چھِ پَتہٕ آسان کورِنٕے پٮ۪ٹھ اُمید، اگر تُہۍ دیٖہِو اِجازت، أسۍ گژھٕ ہاو تیٚلہِ، دۄیہِ دۄہہِ بعد آسہٕ ہاو أسۍ واپسٕے۔ منٛدٕ چھَن ما چھَکھ ژٕ؟ کیٛاہ گوٚوس؟ اہنہِ، ژٕ وَن تہٕ مےٚ خۄدارا کَتھ اَکھ۔ أسۍ چھا بِہِتھ؟ اہن، اَسہِ چھَنہ کامہِ۔ ژٕ چھَکھ نہ وٕچھان؟ بَے کامہِ کٔرۍ کٔرۍ چھَس سَپدیمٕژ۔ بَے اوترٕ پٮ۪ٹھ مازَس 7 کِلوٗ ؤژھٕس۔ مےٚ ڈٔج شکلٕے۔ ژٕ چھِ ہم دَپان بہٕ گژھَے مالِنٮ۪ن سادنہِ۔ ہَن ژےٚ راتھ تام ریسٹ اوسُے ڈاکٹرن تھوٚمُت۔ وۄنۍ چھُے نا ژےٚ ریسٹ۔ اَمہِ وِزِ چھُنہٕ پَتہٕ تۄہہِ یِوان ریسٹ ویسٹ بوزنہٕ کِہیٖنۍ۔ ییٚلہِ تۄہہِ یِمَن مالِنٮ۪ن چھُو آسان سادنہِ گژھُن، اَمہِ وِزِ اگر یورٕ آسمانَس پٮ۪ٹھ تہِ آسہِ کٲم، سۄ چھَو نہٕ تۄہہِ یِوان بوزنہٕ کینٛہہ، صرف گٔژھِو مالِنٮ۪ن سَدنہِ۔ اَہنہِ، دانے تاپَس، تَتھ کُس ترٛایہِ، تَتھ کُس دی پھیُر، تَتھ کُس وَٹہِ؟ اَہنہِ، ژٕ وَن تہٕ مےٚ، أسۍ کیٛاہ کَرو؟ اَدٕ مٔمی، کینٛہہ چھُنہٕ پَرواے، وۄنۍ کۄس کَتھ چھِ؟ دانے چھُ تاپَس ترٛاوُن، بدل کینٛہہ کٲم چھَنہٕ کَرٕنۍ۔ تِتھ پٲٹھۍ یے چھِ سہل کٲم، تاپَس چھُ ترٛاوُن، پھیُر چھُ دیُن تہٕ بَس۔ وۄنۍ کۄس کٲم چھِ؟ بیٚیہِ یِمو أسۍ دۄن دۄہَن منٛز واپَس، تام زَن نہٕ ترٛوو تاپَس۔ اَتھ کیٛاہ گژھِ؟ اَسہِ ہے خۄدایَس حوالہٕ چھُ واریاہ توٚمُل، اَسہِ کَتھ لَگہِ؟ اَسہِ ہے پَرُسُک دانہِ تہِ چھُ یِتھَے پٲٹھۍ۔ اَسہِ ہے دانہِ بَلاے چھِ نیران۔ وۄنۍ تِمَن چھِ وٕنکٮ۪ن سَگ ضروٗرت، اَمی موٗجوٗب چھِ تِم کَران ؤلۍ تہٕ ؤلۍ فون، اگر سادنہِ یِیِو۔ وۄنۍ اَنہِ ہَن تِم موٚزوٗر، مگر تَتہِ چھِنہٕ تِمَن بَنان موٚزوٗر تہِ کِہیٖنۍ۔ تَتہِ چھِ سٲری پنٛنِس پنٛنِس کُن۔ ہَتَے تھاو تَے وۄنۍ۔ اورٕ چھَکھ نہ ژٕ وَنان، تِتھ پٲٹھۍ چھَکھ وَنان تِم اَنہِ ہَن موٚزوٗرَس نہ۔ دَپہِ اِنسان بَس، زَن چھَنہٕ مےٚ پَتہٕے نہ تِمَے شِکَس لَدَن پٮ۪ٹھٕ چھُ۔ اَہنہِ، اگر تِم رۄپیَن پٮ۪ٹھٕے ہوت پَکن نہٕ، تیٚلہِ تہِ اَنن نہٕ تِم موٚزوٗرَس تیٖژاہ چھِ تِم شِکَس لَد۔ ژٕ وَن تہٕ مےٚ خۄدارا کَتھ اَکھ، اَہنہِ، أسۍ ژھٕنوا وۄنۍ پَنُن ییٚتٮ۪ن دٲرِتھ تہٕ لُکَن گژھو؟ اَہنہِ، یِژھے نۄشہِ چھُ پَتہٕ پنٛنٮ۪ن گَرَن وِروٕنۍ ناو کَران، پَنُن گَرٕ ژھٕنان دٲرِتھ تہٕ گژھان لُکہٕ ہٕنٛدٮ۪ن گَرَن۔ نہ یَتھَے وقتٕے لَگہِ ہا یُتھُے، مےٚ چھُ پَتہٕے۔ اَہنہِ لَگہِ ہا بَلاے۔ اگر ژےٚ مالیُن چھُے گژھُن، ژٕ کَر وَندَس منٛز کَتھ۔ آز نہٕ بَلاے لَگَے، آز چھُنہٕ ییٚمہِ گَرٕ منٛز نیرُن کینٛہہ۔ ییٚلہِ ژےٚ مٲل چھُے پیوٚمُت، وَندَس منٛز کٔرۍزِ کَتھ۔ ژےٚ چھُے باسان زانٛہہ رٮ۪تھ بہٕ دِمہٕ ژھٮ۪پہٕ تہٕ پَتہٕ تھاوٕ ہا تَتہِ زنٛگہِ پٮ۪ٹھ زنٛگ۔ ہَے۔ ہَتَے مٔمی، ژےٚ یوٗتاہ یورٕ اِنسانَن نرمی لٲجی، ژٕ چھَکھ اورٕ تیوٗتاہ ہٕزان۔ سیوٚدُے ووٚنُے، وۄنۍ کران چھِ ؤلۍ تہٕ ؤلۍ فون، وۄنۍ کیٛاہ گژھِوٕ تۄہہِ؟ وۄنۍ کَتہِ چھُ ییٚتہِ آسمانَس کھسُن وٕنکٮ۪نٕے تہٕ تُہۍ چھِو وَنان تِتھ پٲٹھۍ۔ ژَکہِ چھُ گژھُن، دانہِ چھُ ترٛاوُن تاپَس، بیٚیہِ چھُنہٕ کَرُن کِہیٖنۍ۔ تُہۍ سَتھ بٲژ چھِو یَتھ گَرَس منٛز، وۄنۍ ہیٚکِو نہ تُہۍ مےٚ وَرٲے یہِ کٲم تہِ کٔرِتھ؟ یہِ دِ نظر، نکوٲڑ کیٛاہ لٲگۍ أمۍ زوٗنہِ پٮ۪ٹھ کھالٕنۍ، یہِ دِ نظر۔ بوم کیٛاہ بنوو ییٚمۍ بٕتھِس؟ دَپہِ اِنسان بَس، ہَتَے ژٕ زَن کَرٮ۪کھ اَمہِ کھۄتہٕ یاد، تھٲیزِ یاد۔ اگر مالیُن کُن گٔیَکھ، یُتھ نہٕ پَتہٕ یُکنَتھ واپَس پھیرَکھ، یہِ تھٲیزِ یاد۔ تۄہہِ ییٚلہِ نہٕ کِہیٖنۍ ووٚنوٕ، تۄہہِ ییٚلہِ کوٚروٕ لَگیے، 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 تۄہہِ دوٚپوٕ زَرٮ۪تھ اَسے چھُ کٕم تام بَلاے۔ اَسہِ تہِ گٔژھوٕ تۄہہِ ہٲٹھ ہیٚیِن أڑجَن نۄشَن۔ ییٚلہِ نہٕ تۄہہِ کِہیٖنۍ چھُ وَنان اِنسان، اِنسان دَپان، نہ، گۄناہ چھُ، یِم تہِ چھِ کٲنٛسہِ ہِنٛز کورِ۔ اَہَنہِ ژٕ چھَکھ دَپان، أسۍ ژھٕنو پَنٕنۍ کٲم دٲرِتھ۔ اَہَنہِ گاسہٕ چھُس کھالُن کٲنۍ پٮ۪ٹھ، تَتھ کُس مول کھالٮ۪م؟ اَہَنہِ ژٕ وَن مےٚ خۄدا کَتھ اَکھ، تَتھ کُسٕے کھالٮ۪م؟ یوٚت کال نہٕ ژٕ ییٚتٮ۪ن آسَکھ، ژٕ چھُے ہَم دَپان، وۄنۍ گژھَے بہٕ مالِنٮ۪ن دانہِ چھۄمبنہِ۔ ژےٚ لگان چھُے۔ اہن، ژٕ چھُکھ نہٕ أمِس زنانہِ بورٮ۪ن کینٛہہ وننسٕے۔ تیٚلہِ چھُ پتہٕ مےٚ تگان ونُن۔ اہن، ژٕ تہِ ہاو چھُکھ لوگمُت یتھ زنان سیوٚس ہنٛگ تہٕ منٛگس پٮ۪ٹھ۔ بہٕ ہاو چھَس دپان، ژٕ چھُکھا میونُے کِنہٕ ژٕ چھُکھ أمۍ تٲویٖز کٔرۍ کٔرۍ بدلومُت؟ ژٕ نَے گوٚژھکھ یِتھۍ کلام کرُن أمِس تہِ۔ اہن، وَنُس أسے پنٕنۍ کٲم رووٕے کیٛاہ ژےٚ؟ ژےٚ چھُے نہ دٮ۪ماغ، چھُے نہ ژےٚ کٲم کران۔ اہن، ترٛٲیِو تیٚلہِ اَسے بِہُن، مۄکلیو ٹٮ۪نشن۔ وۄنۍ کَتھ چھُ دۄہے دۄہے لڑایہِ مِلناونہِ؟ یوٗت تۄہہِ نرمی چھُو دِوان اِنسان، تیوٗت چھُو تۄہہِ یِوان زٕلہٕ بکوٹ دِنہِ۔ اہن، اَسہِ چھَنہ پنٕنۍ کٲم، اَسے کھٔسِل وَوٕنۍ، اَسے گاسہٕ شیرُن کٲنۍ، چٲنِس جانس خٲر ٲس، رُہُن چھُ وٕنہِ کرنَے۔ اہن، واتو کۭتِہَس أسۍ؟ اَسہِ کَمہِ خٲطرٕ چھِ اَسہِ یور أنمٕژ؟ یہِ چھِ اَسہِ بیٚہنہٕ خٲطرٕ تھٲومٕژ نۄش اَتہِ۔ ییٚلہِ نہٕ أمِس کِہیٖنۍ ووٚن، ژےٚ تہِ ووٚنتَس نہٕ کِہیٖنۍ، یہِ کھٔژ نَکھَس۔ ہتے موجہِ، وۄنۍ ہے سونٛچان اِنسان واریاہ۔ وۄنۍ کیٛاہ ہے وَنَس؟ چھُم نَے گژھان برداش کٲنٛسہِ سۭتۍ زورٕ کَتھ کَرٕنۍ۔ یہِ ہے چھُ گۄناہ۔ مےٚ ہے چھُ توتہِ رۄبَن تھوٚومُت اَکھ صِفت، نہ بہٕ نَے چھُس کٲنٛسہِ سۭتۍ تہِ کَران زیادتی۔ اَہَنہِ وۄنۍ کَران چھِس بِچارِ فون، پَتہٕ تہِ کیٛاہ گوٚو؟ گٔژھِن دۄن دۄہَن۔ اَہَنہِ أمِسَے ؤرِیا ووت ییٚتہِ، یہِ نَے زانٛہہ گٔمژٕے بِچٲر۔ وۄنۍ چھِس کَران ؤلۍ تہٕ ؤلۍ تِم تہِ فون۔ اَہَنہِ چھَکھ بِچارٮ۪ن مجبوٗری، پَتہٕ تہِ کیٛاہ ہے گوٚو؟ وَلَے بہٕ ہے کَرٕ سارے کامہِ پانَے، کینٛہہ نَے چھُنہٕ پَرواے۔ ہاے، وۄنۍ کَتہِ کھسن تِم پَتہٕ أمۍ سٕنٛدے سۭتۍ زوٗنہِ؟ وۄنۍ گژھکھ، توتہِ چھِ ہٮ۪متھٕے میلان۔ اَکھتُے ٲسۍ تِم مےٚ تہِ کران فون، دَپان ٲسۍ، اگر ژٕ تہِ یی ہَکھ جان گژھِ، مگر بہٕ نَے گژھٕ موج، گژھِ نہٕ وۄنۍ یِہوٚے، کینٛہہ نَے چھُنہٕ پَرواے، مٔے آس پَتہٕ ژٕ تہِ کران زیادتی۔ تَلَے مہٕ ٲسِو پَتہٕ پیٖنٛتٮ۪ن پٮ۪ٹھ فِتنہٕ لاگان ییٚتہِ، ییٚتے پَننُے ٹٮ۪نشَن ووٚتھمُت۔ نو لَگیا، ژےٚ أمۍ رَگَن رَگَن چھُے تٲویٖز کٔرمٕتۍ نا، مےٚ چھَنا پَتہ، مےٚ چھُ سٲرٕے پَتہ۔ ژٕ چھُکھ نا أمۍ سٕنٛدۍ طرفدٲری کران لَگیا بَلاے، مےٚ چھُ سٲرٕے پَتہ کُس کیٛاہ چھُ۔ اہن، أمے چھُکھ وَنان، نہ مےٚ کیٛاہ میٛٲنۍ کِنۍ دِتوس نارَے، زَن چھُ مے۔ بہٕ پانَس، مےٚ کٔڑِس پَنٕنۍ دۄہ بہٕ بٕڈیمٕژ۔ اہن، کَڑَے بیٚیہِ ؤری کھنٛڈ تہٕ کَڑٕ ییٚلہِ نہٕ تہٕ گژھٕ ییٚمہِ عالمہٕ منٛز۔ خۄداے کٔرِن مےٚ پَننُے رحم۔ اہن، لَگیا بَلاے۔ پانَس چھُ کَرُن سورُے۔ مےٚ کیٛاہ، بہٕ چھَس بِہِتھ کھٮ۪وان، ییٚتہِ أنِو تَتہِ أنِو تہٕ مےٚ چھُنہٕ کِہیٖنۍ۔ وۄنۍ چھُ اِنسانَس اولاد سٕنٛدۍ دَگ وۄتھان، دَپان، نہ، دربٕدر تہِ گٔژھۍ نہٕ پَگاہ گژھٕنۍ، یِتھ پٲٹھۍ روزٮ۪کھ عادت کٲم کَرنَس، بیٚیہِ تَرٮ۪کھ سَمٕجھ کیٛاہ چھُ کَرُن تہٕ کیٛاہ چھُنہٕ کَرُن۔ اہن، بہٕ کَران تُہٕنٛدے موٗجوٗب، چانہِ شُرٮ۪ن ہِنٛدۍ موٗجوٗب، نَتہٕ کیٛاہ مےٚ لَگہِ بَلاے۔ وۄنۍ کھٮ۪مہٕ نہ بہٕ بَتہٕ پوٚل چھَس کھٮ۪وان، وۄنۍ میلہِ نہ مےٚ سُے۔